سورُے مطلب نِش چھی پانس۔ ہٮ۪س کُنہ چھی واتان، صاحب دِلو یی سر کوٚرہے وار پنُن پان۔ صاحب دِل ٲسۍ یِمے اولیاء اللہ۔ کرو غٲبت۔ پرو درودِ حضور، ییٚتٮ۪تھ ژھٕنو لیٚکھ کٔڑِتھ۔ پرو درودِ حضور، ہُتٮ۪تھ کرو غلط۔ دوٚپُن، سُہ چھُے نہٕ وٕچھان قیٖلس قالس، سُہ چھُے وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق ییٚلہِ پرکھ زٮ۪و دِ تالس، ادھا رازٕ ہٲنز یی زالس۔ وٕنکٮ۪ن اگر کانٛہہ وَنہِ، یا حیات النبی، یا رسول اللہ صلی اللہ علیہ وسلم، یورٕ کُن چھُ بیٛاکھ وَنان، دَپان، ہے، ژٕ کیٛاہ یہِ وَنان؟ سٲنۍ جوان گٔے نا تباہ، بہم چھُ، اَسہِ کٔرۍ تِم پننیو اَتھو۔ منٛز مٲدانس نِندٕر یہِ نہٕ پیٚیی، ڈوٚمب ہٮ۪تھا ژَلی شال۔ یہِ نا یَتھ دُنہِکِس مٲدانس منٛز نِندٕر پیٚیی، غفلتس منٛز گژھکھ۔ نہ، نہ، نہ۔ ژٕ بوز میٲنۍ کتھ، ژٕ ہا روزکھ پتہٕ مے تٔتی نِش، ییٚتٮ۪تھ بہٕ چھُس تٔتی آسان۔ وَنان دَپان، شہر چھی بیٖروٗن، ڈیڈِ چھَس طرفس۔ بیٖروٗن گوٚو سایڈس۔ ڈیڈِ چھَس طرفس۔ وَن سا ڈیڈِ کٔژ چھِ جمعس؟ ستھ چھی ڈیٖڈوان، شیٚے کتہِ چھِ بادشاہس؟ ہے، ژٕ وٕچھتا نا، یہِ بادشاہ کتٮ۪تھ چھُ؟ پیٖرٕے بب تہٕ پیٖرٕے موجی، پیٖرٕے چھُم دۄن أچھن گاش، پیٖرن میٲنِس مٔرِس وسعت لٲجی، پُنٮ۪ن چھُم شریٖک تہٕ پاپن ناش۔ ییٖتیٛاہ آسمانس أسۍ ستارٕ چھِ، ییٖژاہ عملہٕ چھے عمرن کَرِمَژ۔ کۭژاہ ستارٕ چھِ تہٕ کۭژاہ عملہٕ چھِ تٔمِس، مگر وفادٲری ییٚلہِ کٔرٕن جنابِ محمد عربی صلی اللہ علیہ وسلم، دوٚپُس، وۄنۍ چھُ ایمان۔ أسۍ کیٛاہ چھِ کران؟ أسۍ کیٛاہ چھِ وَنان؟ أسۍ حظ چھِ خۄداے سٕنٛدۍ، سٲری کاینات چھِ رۄبہٕ سٕنٛز، تمام چھِ رۄبہٕ سٕنٛز کاینات۔ مگر أسۍ آے ساروی کھۄتہٕ بہتر اُمت آیہِ یہِ بناونہٕ۔ اگر اَسہِ پتہ لگہِ اَمہِ پننہِ، أسۍ کتٮ۪تھ چھِ، اَسہِ چھُ راتس دۄہس کرُن رۄبہٕ سُنٛد ذِکِر، رۄبہٕ سُنٛد یاد، بیٚیہِ تعریٖفِ جنابِ محمد عربی صلی اللہ علیہ وسلم۔ کیٛازِ رۄبن ووٚن، دوٚپُن، تُہۍ بنٲومو مےٚ اَمہِ غرضہٕ اصل اُمت کہِ تُہۍ چھِو أمِس جنابِ محمد عربی صلی اللہ علیہ وسلم سۭتۍ درود۔ صلی اللہ علیک یا رسول اللہ۔ أسۍ پران درودِ حضور۔ اَتہِ تہِ چھُ مےٚ تھوڑا وضاحت کرٕنۍ اَتھ۔ شیخ پاکن ووٚن، دوٚپُن، سُہ چھُے نہٕ وٕچھان قیٖلس تہٕ قالس۔ قیٖل قال گوٚو وَسُن کھسُن۔ سُہ چھُے وٕچھان دِل کِس حالس کُن۔ وۄنۍ ییٚمہِ ساتہٕ ژٕ ذِکرِ حق پرکھ زٮ۪و دِ تالس۔ أسۍ پرو درودِ حضور ییٚتٮ۪تھ، ہُتٮ۪تھ کرو غٲبت۔ پرو درودِ حضور ییٚتٮ۪تھ ژھٕنو لیٚکھ کٔڑِتھ۔ پرو درودِ حضور، ہُتٮ۪تھ کرو غلط۔ دوٚپُن، سُہ چھُے نہٕ وٕچھان قیٖلس قالس، سُہ چھُے وٕچھان دِل کِس حالس کُن۔ ذِکرِ حق ییٚلہِ پرکھ زٮ۪و دِ تالس، ادھا رازٕ ہٲنز یی زالس کُن۔ لہذا یہِ چھَنہٕ زٮ۪و لگان تور۔ دَپان، ییٚتہِ نَے عشق تَے، تَتہِ کیٛاہ درٛاوو؟ کاوو لو نہ تہٕ لو۔ لہذا یہِ چھِ زٮ۪و، یہِ چھِ کاو۔ یہِ چھَنہٕ پٔزۍ یٲر زٮ۪و کینٛہہ۔ أمِس چھُ کَرُن دِل پٲدٕ۔ دِلَس منٛزٕے چھُ، دِل چھُ عرشِ اعلیٰ۔ دِلسٕے منٛز چھُ کُل۔ نعمت صٲب وَنان أکِس، دَپان، ہا طبیٖبو، صاحبِ سکرس کیٛاہ وَنے؟ دوٚپنَس، ہوش نشس۔ مےٚ وَن حظ میانہِ پیٖرا، مےٚ کیٛاہ چھُ وۄنۍ پرہیز؟ دوٚپنَس، ژٕ کٔرۍ زِ ہوش نشس۔ نشہٕ گوٚو شراب، چرس وٕنکٮ۪ن سٲنۍ بچہِ چٮ۪وان، پتہٕ پرو نٮ۪ماز۔ ہوش نشس۔ نشہٕ چھِ واریاہہِ قٕسمہِ۔ عشقِ شراب بس چھِ، بس ژےٚ گژھی راتھ دۄہ آسُن صرف عشقِ نبی صلی اللہ علیہ وسلم۔ ییٚلہِ ژےٚ عشقِ نبی ٲسی، ژٕے چھُے عشقِ خۄدا۔ ییٚلہِ ژےٚ عشقِ نبی کُنہِ تھووہے تہٕ ژےٚ کتہِ چھُے عشقِ خۄدا؟ اتٮ۪ن شروٗعاتس منٛز یُس اسہِ شمس صٲبُن، چوٗنٛکہِ وننہٕ چھُ یِوان توٲریٖخی مُطابق شمس فقیٖرن گۄڈٕنیُک کلام یہِ درٕج کوٚرمُت کہِ فرضِ دٲیِم کرتن سرے، تمہِ گٔژھِتھ چھُ تِہُنٛدُے گرے۔ فرضِ دٲیِمٕچ ییٚلہِ کتھ کرو، فرضِ دٲیِم یہِ واتنٲیِو لُکن تام، امیُک مطلب کیٛاہ گوٚو فرضِ دٲیِم؟ فرضِ دٲیِم چھِ کتھ۔ فرضِ دٲیِم چھِ کتھ۔ یہِ چھِ رہبر أمِس گۄڈٕنِچی کتھ ونان۔ فرضِ دٲیِم کرتن سرے۔ امہِ گٔژھِتھ چھُ تِہُنٛدُے گرے۔ یُن تہٕ گژھُن چھُے محورے۔ تمہِ گٔژھِتھ چھُے تِہُنٛدُے گرے۔ دپان، دِل چھُے نیامو بیدار تھاوُن۔ دِل چھُے نیامو بیدار تھاوُن، کن دٲرِتھ روز، شبو روز۔ شب گوٚو راتھ تہِ تہٕ دۄہ تہِ۔ دپان، شٮ۪نوٕنۍ طرفن سوز بوزناوُن، مگر چھِی نہٕ بوزان ہو تَے ہو۔ یہِ نہ زیٚوِ سۭتۍ ژٕ یہِ عبادت کرکھ۔ کِہیٖنۍ۔ نیام صٲبن، دِل ہا چھی نیامو بیدار تھاوُن، کن دٲرِتھ روز، شبو روز، شٮ۪نوٕنۍ طرفن۔ أمِس چھِ شٮ۪نوٕنی طرفن پتہٕ یہِ سوز وزان۔ یہِ چھُ سوزِ نبی صلی اللہ علیہ وسلم۔ شٮ۪نوٕنۍ طرفن سوز بوزناوان، مگر چھے نہٕ بوزان، ہو تۄہہِ ہو، یہِ کر، یہِ دِلے چھے نہٕ اتھ لگان۔ بِلکُل۔ ژٕ چھُکھ عبادت کران، یہِ چھُکھ پران، أتی چھے أتی پران، أتی مۄکلان۔ بِلکُل۔ ژٕ کر تہٕ سۄ کتھ پٲدٕ، سُہ دِل کر تن ژٕ پٲدٕ، ییٚمہِ دِلہٕ منٛز یہِ دِلس چھُ دِلٕے وُزناوان۔ بِلکُل۔ دِلس چھُ وُزناوان دِل۔ ییٚلہِ دِل کرِ کتھ، یہِ چھُ کران دِلس سۭتۍ۔ بِلکُل۔ ییٚلہِ رہبر أمِس چھُ کتھ ونان، یہِ چھُ دِل کران دِلس سۭتۍ کتھ۔ بِلکُل۔ مثال، ذات چھِ کران صفاتس سۭتۍ۔ بے شک۔ صفات چھِ کران ذاتس سۭتۍ۔ بہرحال، وۄنۍ چھِ یہِ ؤلِتھ کتھ، بہٕ کیٛاہ ونہٕ وۄنۍ، اتھ کرٕ ہا بہٕ وۄنۍ شرح نوٚن تہٕ مگر بنہِ نہٕ کرٕنۍ۔ بِلکُل۔ لہذا چھُ اوے ونان شمس صٲب، دپان، فرض دٲیِم کرتن سرے۔ تمہِ گٔژھِتھ چھُے تِہُنٛدُے گرٕ۔ نیام صٲب ونان، دپان، شہر چھی بیرون، ڈیڈِ چھس طرفس۔ بیرون گوٚو سایڈس۔ بِلکُل۔ ڈیڈِ چھس طرفس۔ ون سا ڈیڈِ کٔژ چھِ جمعس؟ ستھ چھی ڈیڈِ وان، شیٚے کتہِ چھِ بادشاہس؟ ہے، ژٕ وٕچھتہ نا، یہِ بادشاہ کتٮ۪تھ چھُے ژےٚ؟ دپان، سُے دود چھُ مےٚ جگرس۔ کرٛوٗٹھ پیوم یارٕ دود، بہٕ ؤنِتھ زانہٕ کس۔ سُے دود چھُ مےٚ جگرس۔ یُس روا دور چھُ یہِ لدنس تہٕ لُروُنس، تٔمِس چھَنہٕ یِم گرٛین خۄدا صٲبس سۭتۍ۔ بِلکُل۔ کیٛاہ سا مَرِ، کیٛاہ چھُ غم تس؟ مگر یُس ہا موٗد صاحبو، ہاے ہاے ہاے۔ بے شک۔ یِم حظ چھِ مران سٲری، تباہی کار گژھان، یوٚتام نہٕ یِم رہبر کرن۔ بِلکُل۔ دپان، یُس ہا موٗد صاحبو، سُہ ونتم لَسہِ کس۔ بے شک۔ یا بہٕ وَنہٕ کھسہِ کس، یہِ کیس کس کھسہِ پتہٕ؟ بِلکُل۔ یُس مرُن گژھِ نہٕ اِنسان کینٛہہ۔ بِلکُل۔ بہٕ وَنہٕ، ہُمۍ ووٚن، نیام صٲبَس وَن زَن چیٚشوٕ پننہِ، تٔمۍ دوٚپ لَسہِ کس۔ بِلکُل۔ مگر بہٕ چھُس دَپان، مےٚ وَن یہِ کیس کھسہِ کس؟ بِلکُل۔ یُس موٗد صاحبو، سُہ ونتم لَسہِ کس، سُے دود چھُم جگرس، دَپان، مےٚ چھُ یہِ دود جگرس۔ ییٚتہِ شیخ پاکن ووٚن، دوٚپُن، کیٛاہ کرٕ یِمن پانٛژن تہٕ 10 تہٕ 11، یِم یتھ لیٚجہِ وۄکھشُن کٔرِتھ گٔے۔ لیٚج گٔے یِہوٚے یہِ بٔنِم، بِلکُل۔ یتھ منٛز یہِ کھٮ۪نہٕ چٮ۪نہٕ چھِ بران۔ دَپان، سٲری ٲسۍ سمہن، أکسٕے رزِ لمہن، یِم گژھن اُکنُے حیٲتی کُن۔ بِلکُل۔ تیٚلہِ ما رایہِ ہے کہن گاو؟ اگر یِم سٲری سمہن، یِمو وٕنکیٚنس سوشل میڈیا تہِ کانٛہہ جایا چھنہٕ ییٚتہِ نہٕ یِمو پانس، مطلب، ننٛگہٕ کٔر۔ بِلکُل۔ پانس تھوٚوُکھ نہٕ ویقار۔ بے شک۔ دَپان، سٲری ٲسۍ سمہن، أکسٕے رزِ لمہن، أکِس خۄدایس تہٕ نبیَس سٕنٛز فرمان بردٲری کران۔ بِلکُل۔ تیٚلہِ ما رایہِ ہے کہن اسہِ گاو؟ بے شک۔ خۄدایے وحدہ لا شریٖک۔ اسے جناب محمد عربی صلی اللہ علیہ وسلم منٛز چشمہٕ پننہِ۔ أسۍ ہٮ۪کو نہٕ ہُرِتھ أمِس۔ بے شک۔ اَسے منٛز چھِ تِم یِم زَن تٔمِس خلاف چھِ وَنان تہِ، پَتہٕ کیٛاہ چھُ اِنسانَس روزان أنٛدرٕ؟ پَزیٛا؟ پَزیٛا؟ تہِ چھُنہٕ جٲیِز کینٛہہ۔ اس لیے خۄدا کٔرِنَکھ اَصلُک ہدایت، خۄداے کٔرِنَکھ اَصلُک ہدایت، تِہنٛدی پاس کٔرِن اَسہِ تہِ پروردگار اَصلُک ہدایت۔ لہذا چھُ فرض دٲیِم چھُ اِنسان، شمس صٲبَن ووٚن، دوٚپُن، ژٕ کر سا فرض دٲیِم سرٕ۔ ییٚلہِ ژٕ یہِ سرٕ کرکھ، ژےٚ ہسا چھُے پتہٕ امہِ گٔژھِتھ گرٕ۔ کمہِ گٔژھِتھ؟ مگر یُن تہٕ گژھُن تھٲیزِ محور۔ یِنہٕ ژٕ وۄنۍ یہِ اور یُن گژھُن ترٛاوکھ، یہِ تھٲیزِ چالوٗ۔ یہِ ژےٚ رہبرن ووٚننے، تہِ تھاو۔ ییٚلہِ ژٕ چالوٗ تھاوکھ، وۄنۍ کیٛاہ وَنے بہٕ ژےٚ گوٚبرٕ میٛانہِ؟ بہٕ چھُس ژےٚ سۭتۍ کران کَتھ، مگر بہٕ چھُس یَپٲرۍ چھُ مےٚ، وۄنۍ کیٛاہ وَنے بہٕ؟ بہٕ چھُس پنٛنِس، مےٚ چھُ سُہ چالٕے، بہٕ چھُس پنٛنِس حالَس سۭتۍ۔ یہِ چھِ پٮ۪وان کَتھ وۄنۍ مجبوٗرَن کَرٕنۍ، نَتہٕ چھُ اِنسان، یہِ پَنٕنۍ رہبرَن ووٚنمُت چھُ، یہِ چھُ اِنسانَس چھُ پَتہٕ۔ ناظریٖن محترم، وُنِس تام یِم تہِ یِمو کَتھٕ فرمایہِ، یِہِنٛدۍ خیالات کٔرۍ یِمو پَنٕنۍ بیان، تہٕ سٲنۍ تہِ روٗدۍ کینٛہہ سوالات یَتھ پروگرامَس منٛز، بزمِ مُلاقات کِس 13مِس نِشستَس منٛز۔ تہٕ أتھۍ سۭتۍ سۭتۍ کومٮ۪نٛٹ سیکشنَس منٛز کٔرۍزیو پَنٕنۍ راے ضروٗر درٕج ییٚمہِ پروگرام کہِ حوالہٕ، تہٕ مزیٖد تہِ کَرو أسۍ یِمَن نِش زاننٕچ کینٛہہ کوٗشِش، مزیٖد تہِ کینٛہہ خیالات روزن یِمَن نِش۔ تۄہہِ نِش یَژھو زانُن، اگر أسۍ کَتھ کَرو، وُنِس تام چھُو تۄہہِ کۭتِس تعدادَس منٛز چھُو تۄہہِ کلام پاک یِم حظ چھِ لگ بگ، مےٚ باسان، یہِ حظ چھِ کلام 100، 150 کلام۔ 100، 150 کلام۔ وۄنۍ وٕچھتو، یِم تہِ یار دوس چھِ کینٛہہ لیکھنٕچ صلٲحیت چھِ تھاوان یا شوق چھُکھ أسۍ تہِ لیکھہاو کینٛہہ، تِمن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ یژھان دیُن تہٕ اَمہِ خٲطرٕ کٕم کوٗشِشات چھِ تِمن جٲری تھاوٕنۍ؟ تِمن چھِ کوٗشِش، یہِ چھِ کوٗشِش، یار دوس ٲسِن، یوٚتام نہٕ رہبر کرِ اِنسان یہِ کلام یی نہٕ کینٛہہ۔ بِلکُل۔ اکھ کلام گوٚو، اِنسان چھُ وٕچھان، یہِ چھُ نظرِ ترٛاوان، اکھ گوٚو مزاحیہ کلام، دُنیٲیی کلام۔ بِلکُل۔ بیٛاکھ گوٚو علمِ باطن۔ بِلکُل۔ ییٚتٮ۪تھ چھُ مےٚ ووٚنمُت أکِس جایہِ، منٛز مدیٖنہٕ کہِ معشوقو، منٛز مدیٖنہٕ کہِ معشوق۔ یہِ گژھِ نا فِکِر اِنسانَس آسٕنۍ۔ مثال، أکِس اِنسانَس چھِ أکِس یارَس، اِنسانَس سۭتۍ آسان دوستی۔ بِلکُل۔ یِمَن چھِ ییٖژاہ دوستی آسان، یِم چھِ دۄن دۄہَن گژھان اورٕ یورٕ ژھٮ۪نہٕ پانہٕ ؤنۍ۔ بِلکُل۔ پَتہٕ چھُ ہُہ گَرِ آسان أتھۍ سۭتۍ دَپان، ہے، یار گوٚو مےٚ نِش ژھٮ۪نہٕ۔ بِلکُل۔ پَتہٕ چھُ أمِس یہِ راتَس دۄیہِ لَٹہِ یِوان خوابَس منٛز، دَپان چھُس، ہے، پَرواے نہ چھُنہٕ کِہیٖنۍ۔ وۄنۍ ییٚمِس 24 گٲنٛٹَن آسہِ جنابِ محمد عربی صلی اللہ علیہ وسلمس سۭتۍ محبت أمۍ سُنٛد، أمۍ سٕے سۭتۍ آسہِ۔ بِلکُل۔ أمۍ سُنٛد یہِ کیٛاہ چھُ وَنان؟ یہِ وَنان یی، دَپان، منٛز مدیٖنہٕ کہِ معشوقو۔ بِلکُل۔ کھۄنہِ کھۄنہِ ہا لَلہٕ وَتھ ژٕ بہٕ۔ مۄنہِ رویَس کَرَے نا بہٕ، کھۄنہِ کھۄنہِ ہا ژٕ لَلہٕ وَتھ بہٕ۔ روزٕ چونُے کعبہٕ چھُے میون۔ کیٛاہ وَنان؟ دَپان، روزٕ چونُے کعبہٕ چھُے میون، شوٗبدار چھُکھ اَتہِ ژٕ نُندٕ بون۔ أنٛدۍ أنٛدۍ ہا طواف کر یو، کھۄنہِ کھۄنہِ ہا ژٕ لَلہٕ وَتھ بو۔ آدٕ نٕکہِ یارٕ یاد چھُے نا؟ سادٕ درٛایَس بہٕ چٲنۍ بے وفا۔ یہِ گٔے سیٖرت تہٕ صوٗرت۔ بِلکُل۔ پادٕ نٕے تَلہٕ ہا جاے دیُتمو، کھۄنہِ کھۄنہِ ہا لَلہٕ وَتھ ژٕ بو۔ بِلکُل۔ حیات میونُے حیاتن نبی، بلایہِ لٔگۍ نَے ژےٚ میٲنۍ زندگی۔ سُے ہا رُت آسہِ مےٚ ٲخری دۄہ، ییٚلہِ ماے میٲنۍ ژےٚ تہِ پھیری۔ کیٛازِ تورے گژھِ نا، صاحب گژھِ مہر تورے کرُن۔ بے شک۔ ییٚلہِ ماے میٲنۍ ژےٚ تہِ پھیری، تیٚلہِ راتس مےٚ تہِ پھیری۔ مےٚ چھَنہٕ راتس یِوان یا رسول اللہ صٲب ژےٚ ورٲے نِندرا کِہیٖنۍ تہِ۔ تیٚلہِ وَنتَم ژٕ کَتہِ سَمکھو؟ بِلکُل۔ ہے، وۄتھٕ ترٛاو یِم پَلو وَلو أتی 2 بجے، 1 بجے راتھ۔ بِلکُل۔ ژےٚ سَمکھی یہِ پانَے، کھۄنہِ کھۄنہِ ہا لَلہٕ وَتھ ژٕ بو۔ بِلکُل۔ لَرِ سٲوِتھ چھُستھ ساوان۔ بِلکُل۔ لَرِ سٲوِتھ چھُستھ ساوان۔ چھُستھ ساوان۔ بچپن یاد ما چھُے پٮ۪وان؟ بِلکُل۔ مُلکہِ شامٕکہِ کم دِوو۔ بِلکُل۔ یہِ اوس نہٕ جناب محمد عربی صلی اللہ علیہ وسلم گژھان حضرت خدیجہ الکبریٰ رضی اللہ تعالیٰ عنہ سُنٛد مال ہٮ۪تھ کٕننہِ تور۔ بِلکُل۔ ایٖماندار پٲٹھۍ اوس تورٕ یِوان، پنُن مال ٲسِس کران حوالہٕ۔ بے شک۔ شیخ عزیز چھی ژے ژھاران، تس سۭتۍ سۭتۍ تھاوٕ یاران۔ بِلکُل۔ چنٛگہٕ بوزتا میون رنٛگہٕ بُلبُلو، کھۄنہِ کھۄنہِ ہا لَلہٕ وَتھ ژٕ بو۔ یوٚتام نہٕ یہِ چھُ، أمِس گژھِ 24 گٲنٛٹن آسٕنۍ ماے جناب محمد عربی صلی اللہ علیہ وسلم۔ ییٚلہِ أمِس ماے أمۍ سٕنٛز ٲس، بِلکُل۔ أتھۍ چھِ وَنان فرض دٲیِم کرتن سرے۔ ییٚلہِ یہِ سرٕ یہِ کرِ، بِلکُل۔ تَمہِ گٔژھِتھ چھُ تِہُنٛدُے گرے، یُن تہٕ گژھُن تھاو محورے، یہِ تَمہِ گٔژھِتھ چھُ تِہُنٛدُے گرٕ۔ تہٕ شیخ پاکن ٲسۍ جایہِ جایہِ ووٚن رحمتہ اللہ علیہ، دوٚپُن، آدم ییٚلہِ شاہ ہمدان صٲبس نِش گٔے، کتھ بوٗزٕکھ، پتہٕ آے ووٚنُکھ کٔمِس؟ بابہٕ ناصرس۔ دوٚپُس، بابہٕ ناصرو، آدم پھیوٗر سا ڈورٮ۪ن تہٕ ڈارن۔ مگر یہِ ٹایما چھُے گوٚمُت مےٚ کھارن سۭتۍ۔ آدم پھیوٗر سا ڈورٮ۪ن تہٕ ڈارن۔ بِلکُل۔ عمر مالہِ گٔیم کھارن سۭتۍ۔ بہٕ چھُس نہٕ شِستٕر دَگان۔ یوٚت کُن بیدار روٗدُس ژۄنوٕنی پہرن۔ بِلکُل۔ دٮ۪ما لیکھانم توتہِ ستارن سۭتۍ۔ بِلکُل۔ پتہٕ ووٚننس، دوٚپُس، ہے، دَسر بابا، دوٚپنس، کیٛاہ حظ؟ دوٚپنس، کتھا بوٗزُم، کتھٕے بوزکھ۔ مےٚ ہا بوٗز یِمو ہُہ تہِ کتھ۔ بِلکُل۔ اگر ژےٚ وۄنۍ دیٖدارِ نبی اکرم صلی اللہ علیہ وسلم چھُے 24 گٲنٛٹن وٕچھُن، تیٚلہِ بوز کتھ۔ کتھا بوٗزُم، بِلکُل۔ کتھٕے بوزکھ، کتھ میٛٲنۍ لایی لال۔ بِلکُل۔ منٛز مٲدانس نِندٕر یِنہٕ پیٚیی، بِلکُل۔ ڈوٚمب ہٮ۪تھا ژَلی شال۔ یہِ نا یتھ دُنہِکِس مٲدانس منٛز نِندٕر پیٚیی، بِلکُل۔ غفلتس منٛز گژھکھ۔ بِلکُل۔ نہ، نہ، نہ۔ ژٕ بوز میٲنۍ کتھ، ژٕ ہا روزکھ پتہٕ مے تٔتی نِش، ییٚتٮ۪تھ بہٕ چھُس تٔتی آسکھ ژٕ تہِ۔ بِلکُل۔ از گژھان سٲری کران سلام، السلام علیکم یا ولی اللہ۔ بِلکُل۔ شیخ پاکس تہِ، بابہٕ صٲبس تہِ، تمامن یِمو یِمو صحبت تتھ ٹایمس منٛز شیخ پاکس سۭتۍ، تِم کیازِ محفوٗظ؟ یہِ چھِ اَسہِ عمل پنٕنۍ، یہِ چھِ اَسہِ ییٚمہِ دُنیا منٛز عمل کٔرمٕژ۔ یہِ اوس نہٕ اَسہِ دِلٕے ییٚتہِ ٹھیٖک خۄدایَس تہٕ نبیَس سۭتۍ، تہٕ تَتہِ مان ژٕ پانَے، پَتہٕ چھِ ہونہِ، ہونہِ، ہونہِ۔ مےٚ وٕچھ کینٛژَن مرگُزارَن منٛز ہونیو بَچہِ کٔڑمٕتۍ قبرَن منٛز۔ مول وٕچھان أمِس قبرِ، مٲلۍ سٕنٛز یہِ قبر، تَمہِ پَتہٕ یہِ نیٚچوٗ أمِس کَنہِ زٕ لاگان اَتھ، میٚژِ سیر ترٛاوان پٮ۪ٹھ۔ سُہ کیٛاہ ترٛایَس؟ بے شک۔ تٔمِس بَچَس پنٛنِس تربیتٕے ٲس دِژمٕژ ییٚتہِ حیاتِ نبی صلی اللہ علیہ وسلمس خلاف۔ سُہ کیٛاہ کَرِ تٔمِس پنٛنِس مٲلِس سۭتۍ تَتٮ۪تھ لحاظ؟ اللہ تہٕ ہو ہو چھُم درمنَے، بہٕ کیٛاہ وَنَے، یی گوٚو ظہوٗر۔ أمۍ عشقہٕ نارن زٲجنم تَنَے، بہٕ کیٛاہ وَنَے، یی گوٚو ظہوٗر۔ یہِ چھُ یژھان زانُن کہِ ٲخرس پٮ۪ٹھ یُس زن شعر و شٲعری تہِ بوٗز اَسہِ سٮ۪ٹھاہ، تہٕ بیٚیہِ کینٛہہ تُہنٛدۍ خیالات تہِ، نصیحت تہِ یہِ پروگرامس منٛز، یتھ زن عظیٖم تریٖن یِم کتھٕ گٔے، کینٛہہ نۄقطہٕ تہِ بٲوِو تۄہہِ پننٮ۪ن یارن دوستن تام۔ تہٕ ناظریٖن، مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام اندس تام ضروٗر واچ کوٚرمُت، ضروٗر آسہِ یہِ اندس تام وٕچھمُت، تہٕ امہِ باوجوٗد آسہِ یہِ پننٮ۪ن یارن دوستن تام ضروٗر واتنومُت۔ ییٚمیُک زن مُدعا مقصد چھُ یی کہِ بزمِ مُلاقاتُک یہِ 13ہِم نِشست تُہنٛدِس خدمتس منٛز حٲضِر چھِ۔ اَسہِ سۭتۍ چھِ وٕنکیٚس جُڑِتھ شیخ عبدالعزیز صٲب، یِم زن پکہالس سۭتۍ تعلق تھاوان چھِ۔ تہٕ ٲخرس پٮ۪ٹھ یژھو تۄہہِ نِش زانُن کہِ ییٚمہِ حوالہٕ، ییٚمہِ پروگرام کہِ حوالہٕ، یِم تہِ سٲنۍ یار دوس چھِ مُختٔلِف، یِم زن صوٗفی کرامن ہٕنٛدۍ کلام چھِ بوزان، تُہنٛز ییٚلہِ أسۍ کتھ کرو، تۄہہِ کُس سُہ من پسنٛد شٲعر چھُو یُس، یا سُہ کلام چھُو تٔمِس شٲعرٕ سُنٛد، یُس تُہنٛدِس دِلس اکھ الگ زیٖنت چھِ سٲری بخشان؟ رٕتۍ۔ بے شک۔ مےٚ ووٚن نا ییٚتہِ، یِمو حیاتس کتھ کٔر، یِم کمہِ اندٕ چھِ، کپٲرۍ چھِ، یِم چھِ سٲری، تمام چھِ رٕتۍ۔ مثال، اَسہِ چھُ گژھُن لال چوک۔ بِلکُل۔ اکھ آو بارہمولہ، بیٛاکھ آو سرینگر، یورٕ کۄپوارِ، بیٛاکھ آو کنگنہِ، بیٛاکھ آو بیٚکہِ سایڈٕ۔ مگر شہر چھُنہ کُنُے۔ بِلکُل۔ شہر چھُ کُنُے۔ وۄنۍ چھِ یِژٕے یٲژ فرق، اکھ چھُ یِوان جہازس منٛز، بیٛاکھ چھُ یِوان کارِ منٛز، بیٛاکھ چھُ یِوان بسہِ منٛز، مگر واتان چھِ سٲری۔ لول چھُنہ سارنٕے؟ بِلکُل۔ لول چھُ گوٚبرٕ میٛانہِ سارنٕے۔ أسۍ وَنو نہٕ کانٛہہ چھُنہٕ اَتھ منٛز۔ وۄنۍ چھِ یہِ پَنُن پَنُن مطلب کَتھ۔ بے شک۔ وۄنۍ چھِ کَتھ پَنُن۔ اَسہِ چھُ گۄڈٕ سَرٕ کَرُن کہِ اگر أمۍ ووٚن، دوٚپُن، شِو تہٕ شیطان چھُ أکسٕے گَرَس لَلہِ۔ بِلکُل۔ اَسہِ چھُ وٕچھُن، اگر وجوٗدَس منٛز چھُ، سۄچھ کرٛال وَنان أکِس جایہِ، دَپان، پیٖرٕے بَب تَے، پیٖرٕے چھُ بَبا، پیٖرٕے چھُ شمشیرِ برہانے۔ بِلکُل۔ یَکھ ضربہٕ سۭتۍ کوٚرنَس بہٕ ذبح۔ ہبا یہِ چھی گُمانے۔ اکھ ژٕ تہٕ بیٚیہِ بہٕ، گٔنٛزر مبا۔ بِلکُل۔ ییٚلہِ یہِ ذبح چھُ کَٹ گژھان، یہِ کَتٮ۪تھ چھُ گژھان؟ یہِ چھُنہ ییٚتٮ۪تھ گژھان۔ بِلکُل۔ پَتہٕ یُس أمِس بۄنہٕ کَنہِ بٔنِم حِصہٕ چھُ نیران، اَتھ منٛز چھِ نیران زٕ چیٖز۔ اَکھ حِصہٕ چھُ، مثلاً، سون چھُ، یُس زَن دِمہو کٲنٛسہِ کھیٚیا۔ گوٚو، ییٚمِس چھُ یہِ بۄن کُن یُس یہِ حِصہٕ چھُ، أمِس چھُ اَتھ منٛز چھُ تمام تمٲہی ہٮ۪تھ دُنیا چھُ أتھۍ منٛز۔ بِلکُل۔ شہوٗد چھُ شہوٗد، یہِ چھُ أتھۍ منٛز شہوٗد، سجوٗد، وجوٗد، لاہوٗت، ملکوٗت۔ اَمِچ دٔلیٖل چھِ، یِم چھِ ترٛےٚ حِصہٕ۔ یِم چھِ، ییٚلہِ حضوٗرِ پاک صلی اللہ علیہ وسلم معراجس گٔے، یِمن آیہِ 90,000 علم عطا کرنہٕ۔ کٔژ؟ بِلکُل۔ 30,000 گٔے عامن، بِلکُل۔ 30 آیہِ دِنہٕ، عامن۔ گٔے کاینات۔ 30 آیہِ دِنۍ خاص، یِم گٔے ملکوٗت۔ بِلکُل۔ 30 آیہِ، دوٚپنَس رۄبَن، یِم گٔے ژےٚ تہٕ مےٚ درمیان۔ معراج تہِ گوٚو یِمنٕے ترٛٮ۪ن حِصَن منٛز۔ صدر، مسجدِ حرام پٮ۪ٹھٕ، مسجدِ اقصیٰ پٮ۪ٹھٕ اولمِس آسمانَس تام اوس یہِ اَکھ حِصہٕ۔ اَتہِ پٮ۪ٹھ گوٚو یہِ اولمہِ آسمان پٮ۪ٹھٕ ملکوٗتُک حِصہٕ سدرۃ المنتہاہَس تام۔ سدرۃ المنتہا پٮ۪ٹھٕ روٗز نہٕ پَتہٕ جبریٖلَس ییٚلہِ نہٕ پَے چھےٚ تہٕ سٲنۍ کَتہِ ٲس ذِکِر تور۔ اَتہِ اور چھُ رۄبَس تہٕ مِثالہٕ، دوٚپ تَتہِ تور دوٚپ ملٲیکو اَسہِ دَزَن پَر۔ میٖکٲیِلَن، اِسرٲفِلَن سراسر۔ عزرٲیِلَن تہٕ جبریٖلَن، ظہوٗر تَمیُک چھُ دۄن عالمَن۔ کوٚرُے معراج سٲنۍ۔ شمس صٲبو ووٚن۔ بے شک۔ اس لیے شمس صٲبٕنۍ چھِ مےٚ لٲن۔ بے شک۔ کیٛازِ مےٚ اوس پیٖر اوس مےٚ محمد امیٖن شاہ صٲب، یِم زَن پُلوامہِ شیخارہ ٲسۍ روزان۔ بِلکُل۔ تِہُنٛد رہبر اوس علی محمد گِلکار صٲب۔ تِہُنٛد رہبر اوس علی محمد گِلکار۔ علی محمد گِلکار صٲبَس ووٚنُم زُو پَنُن، تِمٕے لٲن چھِ مےٚ، بیٚکِس چھِ رَلان بیٚیِس سۭتۍ، مگر سُہ تہِ چھُ رُت۔ بیٚیِس چھِ رَلان بیٚیِس، سُہ تہِ چھُ رُت۔ وۄنۍ چھِ اَتٮ۪تھ وٕچھِنۍ کَتھ۔ بِلکُل۔ اَتہِ چھِ وٕچھِنۍ کَتھ۔ اگر مِثالہٕ بہٕ گژھٕ ہا تور تَتھ عالمَس منٛز ییٚتہِ مےٚ پَنُن حیاتِ نبی صلی اللہ علیہ وسلم چھُ۔ چھُنہ؟ مِثالہٕ، اِنسانَس چھُ یہِ وجوٗد، چھُنہ؟ ییٚتہِ بۄن چھُ اَکھ حِصہٕ، ییٚتہِ ہیوٚر چھُ اَکھ حِصہٕ۔ یَتھ چھُ حضوٗرِ پاک صلی اللہ علیہ وسلمو فرمومُت، یَتھ رویہِ نازنیٖنَس، یہِ چھُ پاک تہٕ مُنزہ۔ أسۍ چھِ پانٛژَن ٹایمَن یہِ وضوٗ کَران، بُتھ چھَلان، چشمہٕ چھَلان، کَن چھَلان، چھَلان۔ پَتہٕ چھِ نِوان اللہ اکبر۔ زیرِ روٚس زیرٕ بَم گژھِ وَزُنُے، سِرٕ پٲٹھۍ گژھِ بوزُنُے۔ تَمہِ کے گاشہِ گژھِ پان پَرزُنُے۔ زیرِ روٚس گوٚو، ییٚلہِ زیرِ روٚس زیرٕ بَم بوز۔ یہِ حظ چھُ بیٛاکھ کلام مےٚ ییٚتٮ۪تھ ووٚنمُت، دم کرٕ پانو ژلنے ہا غم۔ بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ زیرِ روٚس زیرٕ بَم چھُم مےٚ وزن، بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ اول سر کرتن سِرِ مولا، بِلکُل۔ گٹہِ منٛز أژِتھٕے وٕچھان ژٕ شاہ۔ بِلکُل۔ عرشس پٮ۪ٹھ چھی نوٗرُک تھم، بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ بِلکُل۔ پر نماز عاشقو کعبس کُن، ادٕ ہو ژٕ نیرکھ مدیٖنے نوٚن۔ بِلکُل۔ 18,000 عالم جولہِ لٔدِنم، بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ جانان بِہِتھ چھُم دارالسلام، بِلکُل۔ عاشقو روٚٹمُت سُے چھُے مُقام۔ پر تتہِ نمازا کر قٲیِم، بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم۔ یُس نہٕ پرِ درود سُے چھُ لادیٖن۔ بِلکُل۔ تس نہٕ کانٛہہ مذہبا، نہ چھُس کانٛہہ دیٖن۔ بِلکُل۔ سُہ ہا چھُے دِوان ییٚتہِ اَپزِکۍ دم۔ بِلکُل۔ ادٕ ہا ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ عاشقس سُے پانہٕ کرِ یٲری۔ پاین تل کرتس سر خم۔ بِلکُل۔ ادٕ ہا ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ پر سلام صلوات مدیٖنس کُن۔ بِلکُل۔ ادٕ ہو ژٕ نیرکھ مدیٖنے نوٚن۔ بِلکُل۔ روحن چھِ رٔٹمٕژ چٲنی علم۔ بِلکُل۔ روحن، بِلکُل، چھِ رٔٹمٕژ چٲنی علم۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ آسمان و زمین بیٚیہِ ملٲیِک۔ بِلکُل۔ آسمان و زمین بیٚیہِ ملٲیِک، بِلکُل، چھی پران تِم درود ژےٚ، تِم چھِ قٲیِم۔ بِلکُل۔ چھی پران ژےٚ درود، تِم چھِ قٲیِم۔ بِلکُل۔ روحن چھُ روٚٹمُت تِہُنٛزٕے علم۔ بِلکُل۔ ادٕ ہو ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ شیخ عزیز چھُ کران ژےٚ کُن سلام، روزس تلہٕ کنہِ چھُ چونُے غلام۔ دیٖدار از دِتس منٛز چشمن، ادٕ ہا ژٕ وٕچھان رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ رہبر گوٚبرٕ میانہِ پلوامہ شیخ ہار شاہ امیٖن صٲب رحمتہ اللہ علیہ۔ شاہ امیٖن صٲبس ٲسۍ علی محمد گِلکار صٲب رہبر۔ بِلکُل۔ یِہوٚے سلسلہٕ چھُ اَسہِ حظ، سلسلہٕ چھُنہٕ کینٛہہ تہٕ البتہ کتھ چھِ اَتی پٮ۪ٹھ آمٕژ۔ بِلکُل۔ یِہوٚے کتھ چھِ أسۍ پکناوان، أتھۍ کتھِ چھِ أسۍ کران آبیٲری۔ تہٕ شُکُر تہٕ ثنا، شُکُر تہٕ ثنا۔ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ، بہٕ کیٛاہ وَنہٕ ژےٚ نِش؟ بِلکُل۔ ییٚمہِ خٲطرٕ مےٚ رہبر یُس مقصد تہٕ مُدعا مےٚ اوس، شُکُر تس رسوٗلِ رحمت صلی اللہ، وَنزم چشمہٕ پننہِ تس، تتھ مقصدس منٛز گوس بہٕ کامیاب تہٕ کامران۔ بِلکُل۔ تہٕ بہٕ ہٮ۪کہٕ نہٕ سۄ زبانٕے ہٮ۪کہٕ نہٕ بہٕ، مےٚ نِش چھُنہٕ سُہ کلامے، بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ بِلکُل۔ تہٕ بہٕ کوٚتَتھ ووتُس تہٕ بہٕ کَتٮ۪تھ چھُس تہٕ مےٚ کیٛاہ کلام چھُ؟ وۄنۍ چھُ یہِ سِر۔ بِلکُل۔ یہِ ہیٚکہِ نہٕ اِنسان ؤنِتھ، کینٛہہ۔ یہِ چھُ سِر۔ باقٕے میون گُزٲرِش چھِ عوام الناسَس، خاص کر یۄس نٔو جنریشن چھِ، کہِ یِم کرن، یۄس یہِ رہبری چھِ، یہِ چھِ رہبری ضروٗری کرٕنۍ۔ بِلکُل۔ اَمہِ روٚس چھُنہٕ چارٕ کِہیٖنۍ۔ ٲسۍ تن یِم اتھ دربارس منٛز، کٔرتن رہبری، ژٕ وٕچھ تہٕ یِہنٛدۍ گرٕ تہِ پھۄلن، یِہنٛدۍ بچہِ تہِ پھۄلن، یِہنٛدۍ باغ تہِ پھۄلن۔ بِلکُل۔ یتھ چھُ گۄڈٕنیتھٕے سکوٗنہِ قلب۔ بِلکُل۔ یتھ چھُ سکوٗنہِ قلب۔ بیٚیہِ چھُ أمِس دُنیا ترٛاوُن، عقبہس کُن گژھُن۔ گۄڈٕ چھُ أمِس رہبر، پتہٕ أمِس چھُ پانے ژھٮ۪نان۔ ییٚلہِ أمِس ہۄتھ سۭتۍ گٔے نا، حیاتس سۭتۍ لوٚگ یہِ، أمِس چھُنہٕ پتہٕ یہِ روزان، یہِ چھُ چار دن کی چاندنی پھر اندھیری رات۔ اَسہِ کٔر گوٚبرا وٕنکٮ۪ن کتھ، کیٛاہ پتہ چھُ پگاہ وٕنکٮ۪ن ما آسہٕ بہٕ بٔنمِس پۄہرس منٛز۔ یہِ چھُ أکِس جایہِ مےٚ ووٚنمُت، زیارت شریف چھِ اَسہِ ییٚتہِ پٮ۪ٹھ کنہِ، بِلکُل۔ تَتہِ سُہ چھِ زیارت، تَتھ چھُ مےٚ ووٚنمُت أکِس جایہِ کلام اکھ۔ بِلکُل۔ تَتہِ چھِ بنٛدٕ چھی چٲنی اُمتی آیے۔ بِلکُل۔ رۄبا، أسۍ حض چھِ چٲنۍ بندٕ۔ بِلکُل۔ مگر یور چھِ یِوان اُمتی رسوٗلِ پاک صلی اللہ علیہ وسلم۔ ژاے أسۍ دِلبب صٲبس نِش۔ أمِس چھُ زیارتس ناو دِلبب۔ صٲب۔ اولیاہن اُلہن ہٕنٛز اسہِ مایے۔ بِلکُل۔ ژاے أسۍ دِلبب صٲبس نِش۔ بِلکُل۔ رۄبن لیوٚکھمُت قرآنس آیے۔ بِلکُل۔ یا رسوٗل، کتھ میٛٲنۍ بوٗزِو تُہی۔ اولیاہن اُلہن یِم خلاف درٛایے، اسہِ نِش نہ حض تِمن جایے چھے۔ بِلکُل۔ نہ چھےٚ خۄدایس نِش، نہ چھِ تِمن رسوٗلِ پاک۔ یہِ چھُ رۄب ونان، بہٕ چھُس نہٕ ونان یہِ۔ بِلکُل۔ پتہٕ ونان، رۄب ونان مومنن، میون چھُ سایہِ۔ بِلکُل۔ مومن چھُ الگ، مُسلمان چھُ الگ۔ بِلکُل۔ مومن چھُ الگ۔ رۄب ونان مومنن، میون چھُ سایہِ۔ تۄہہِ منٛز سوٗزُم نوٗرِ نوٗرا۔ حض سوٗز تۄہہِ منٛز جناب محمد عربی صلی اللہ علیہ وسلم۔ با پیٖر آدم مومن بنیایے۔ یِمو رہبری کٔر، یِمے بنے مومن۔ ژاے أسۍ دِلبب صٲبس نِش۔ اتٮ۪تھ چھُ مےٚ ووٚنمُت، روٚٹمُت مےٚ دامانہٕ محمد صٲبُن۔ برزخ دیٖدار حٲضِم نوٚن۔ برزخ گٔے قبر، ییٚتٮ۪تھ بہٕ اوسُس وَنان، بِلکُل۔ یہِ چھا بروسہٕ چھُ، پگاہ وٕنکٮ۪ن آسہِ برزخس منٛز اِنسان۔ بِلکُل۔ مگر شیخ عزیزس کٔرۍ زِ تتہِ پنُنُے سایہِ۔ ماشاء اللہ۔ سایہِ گژھِ تٔتی بنُن۔ بے شک۔ ییٚتہِ تہِ گژھِ بنُن، تتہِ تہِ گژھِ بنُن۔ بِلکُل۔ ییٚتہِ تہِ گژھِ حیاتن نبی پنُن دیٖدار دیُن۔ بِلکُل۔ ییٚمۍ ییٚتہِ پرزٕنوو، سُہ چھُ تتہِ فارغ۔ تس نہٕ چھُ کُنیُک بار۔ من کان ہذا صحیح چھُ قرآن۔ بِلکُل۔ وحی چھُ مےٚ قرآن۔ گوٚو اتہِ سیوٚد چھُ، ییٚمۍ ییٚتہِ رسوٗلِ پاک صلی اللہ علیہ وسلم دامان روٚٹ، بِلکُل۔ تتھ حیٲتی تھپھ کٔرٕن۔ مگر رہبر آسٮ۪س، رہبر وَنہِ أمِس، رہبر چھُ سورُے أمِس بِٹ باے بِٹ وَنان، زرگرات کتٮ۪تھ کیٛاہ چھُے۔ سورُے مطلب نِش چھی پانس۔ ہٮ۪س کُنہ چھی واتان، صاحب دِلو یی سر کوٚرہے وار پنُن پان۔ صاحب دِل ٲسۍ یِمے اولیاء اللہ، بِلکُل۔ یار رسوٗلِ پاک صلی اللہ علیہ وسلم، تابعیٖن، تبع تابعیٖن، یِمو کوٚر سر پنُن پان حیاتس منٛز، بِلکُل۔ وارٕ پنُن پان کوٚرہے حٲصِل اثباتِ وجوٗد۔ بے شک۔ یہِ چھُ وجوٗدسٕے منٛز سٲرٕے دٔلیٖل۔ بِلکُل۔ وٲصِل گٔے احسان، سٲری مطلب نِش چھی پانس، ہٮ۪س کُنو چھی واتان۔ ژےٚ چھی سٲری مطلب اِنسانا پانس نِش۔ ژےٚ کیٛازِ چھِ ہٮ۪س تہٕ ژٕ کیٛازِ چھُکھ دُنیاہکٮ۪ن لڑاین تہٕ جھگڑن منٛز ژامُت؟ ژٕ کیٛازِ چھُکھ فتنن تہٕ فسادن منٛز ژامُت؟ ژٕ رٹُن حیاتن نبی صلی اللہ علیہ وسلم، ژےٚ پھۄلنَے دۄنوَے عالم، یہِ تہِ پھٔلی تہٕ سُہ تہِ پھٔلی۔ یژھو تۄہہِ نِش زانُن، یِم تہِ ٲخرس پٮ۪ٹھ یِم تہِ سٲنۍ بُزرگ چھِ آسان اَسہِ سۭتۍ یَتھ سکریٖنس پٮ۪ٹھ اَسہِ سۭتۍ ہم کلام، تِمن ٲخرس پٮ۪ٹھ یِہوے یہِ سوالاتن ہٕنٛدۍ خیالات یژھان زانُن کہِ ییٚمہِ پروگرام کہِ حوالہٕ یِم تہِ سٲنۍ جوان آسن وٕنکیٚس یہِ پروگرام وٕچھان، تِمن نِش کیٛاہ پیغام چھُو تُہۍ یژھان واتناوُن؟ چوٗنٛکہِ أسۍ چھِ وٕچھان آز مُختٔلِف جوان مُختٔلِف خرافاتن ہٕنٛدۍ شِکار چھِ سپدِمٕتۍ۔ أکِس گرس اندر چھِ غم تہٕ پریشٲنی تہِ نظرِ گژھان۔ مول موج چھُنہٕ نیٚچوۍ سُنٛد، نیٚچوۍ چھُنہٕ مٲلِس ماجہِ ہُنٛد۔ تہٕ گرس منٛز چھِ واریاہ پریشٲنی روزان۔ اکھ جوان چھُ تِمن خرافاتن ہُنٛد شِکار سپدان۔ دۄہ کھۄتہٕ دۄہ سانہِ وادی کٔشیٖرِ منٛز تِم ماحولات بنان، ییٚمہِ کہِ زن نہٕ اکھ انسان چھُنہٕ ہٮ۪کان انداز کٔرِتھ کِہیٖنۍ۔ تِمن خٲطرٕ کیٛاہ پیغام چھُو تُہۍ پیغام یژھان؟ میون حض گوٚبرٕ میانیو یِہوے پیغام کہِ اَسہِ ترٛٲو حیٲتی، اَسہِ ترٛٲو حیاتن نبی۔ اَسہِ ٲسۍ اولیاء اللہ یور، اَسہِ ٲسۍ تور گژھان یِمن زیارتن پٮ۪ٹھ۔ ییٚلہِ گرِ چھُ مےٚ خۄدا وحدہ لا شریٖک، ہُتہِ تہِ چھُ مےٚ وحدہ لا شریٖک خۄدا۔ وۄنۍ چھُ یہِ سکوٗن۔ کٲنٛسہِ اِنسانَس نِش گژھو، یہِ وَنہِ دیٖنٕچ کَتھ، اَتہِ چھُ سکوٗن یِوان دِلَس۔ کٲنٛسہِ اِنسانَس نِش گژھو، یہِ وَنہِ بدی، اَتہِ چھُ اِنسان بدٕے بَنان۔ رٕتٮ۪ن رٕتٮ۪ن ییٚلہِ علیحدٕ ژاران، شیخ کٲملن ووٚن نا، دوٚپُن، تھر چھَم آسمان گۄناہ گارن سۭتۍ۔ پُلہِ صلاتس بۄن بۄن تاران، بے چھُم اُمید وارن سۭتۍ۔ ییٚمہِ ساتہٕ اِنسان یِمن جاین چھُ، یِم جوان سٲنۍ وٕنکیٚن چھِ ڈرگسس منٛز مُبتلا، یِمن چیٖزن منٛز مُبتلا، مولوی صٲب چھِ یِمن ونان جایہِ جایہِ، ہے، یہِ مت کٔرۍتو۔ مولوی صٲب تہِ تھٔکۍ وۄنۍ ؤنۍ ؤنۍ بِچارٕ۔ تِم تہِ گٔے خۄشِک۔ مگر میون مقصد تہٕ مُدعا چھُ، اَسہِ ترٛٲو حیاتن نبی صلی اللہ علیہ وسلم سُنٛد وَتھ۔ سانٮ۪ن گرن، سانٮ۪ن بچن، سانٮ۪ن ماجن، بیٚنٮ۪ن منٛز اوس بٔسِتھ حیٲتی رسوٗلِ پاک صلی اللہ علیہ وسلم۔ وٕنکیٚن اگر کانٛہہ وَنہِ، یا حیات النبی، یا رسول اللہ صلی اللہ علیہ وسلم، یورٕ کُس گژھِ بیٛاکھ وَنان، دَپان، ہے، ژٕ کیٛاہ یہِ وَنان؟ سٲنۍ جوان گٔے نا تباہ، بہم چھُ، اَسہِ کٔرۍ تِم پننیو اَتھو۔ یہِ چھُنہٕ قصوٗر کٲنٛسہِ، قصوٗر چھُ اَسہِ پانَس۔ أسۍ ٲسۍ بسم اللہ کٔرِتھ، بچہٕ اوس آسان ماجہِ کھۄنہِ منٛز، پتہٕ ٲسِس کران اللہ ہو، اللہ ہو، اللہ ہو۔ بے شک۔ آز چھِ وَنان تٔمِس بدلٕے دٔلیٖلہ، سۄ یۄس نہٕ، نہ چھِ کُنہِ ہُتہِ تہٕ نہ چھِ کُنہِ دیٖنَس منٛزٕے۔ أمِس اوس ذہنَس منٛزٕے آسان، یہِ چھُ لٲو موٗر۔ یہِ أمِس وٕنکٮ۪ن وَنو انگریٖزۍ پَر، وٕنکٮ۪ن وَنو اُردو پَر، وٕنکٮ۪ن وَنو یہِ پَرِ تی۔ أمِس ٲس یہِ اللہ ہو، اللہ ہو پَران۔ پَتہٕ ٲس آسان کُنہِ جایہِ محفلہ گامَس منٛز۔ تیٚلہِ ٲسۍ گٮ۪وَن محفلہ آسان گَرٕ گَرٕ۔ پَتہٕ آسہٕ یِم ماجہِ بیٚنہِ بیٚہوان، راتَس آسہٕ آسان یِم بوزان یہِ محفل۔ وَدان آسہٕ۔ دیٖن اوس کَم۔ بِلکُل۔ مگر یِمن اوس خۄدایَس تہٕ رسوٗلِ پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ زیادٕ عبوٗر۔ بِلکُل۔ طاہر ترٛامہِ ٲسۍ کَڑان، یہِ ٲسۍ کَڑان، ہے دوٚپُکھ یہِ، تَلہٕ حظ کعبَس منٛز گژھ تہٕ ژٕ۔ کعبَس منٛز گٔژھۍتو، تَتہِ چھِنہ وٕنکٮ۪نَس مِثالہٕ جایہِ جایہِ آسان کَران نظرِ نیاز۔ تَتہِ چھُ کھٔزٕر، کھٔزرٕے چھُ باگران۔ اَسہِ چھُ ییٚتہِ توٚمُل، أسۍ چھِ طاہر ترٛامہِ کَڑان۔ اَتھ چھِ وَنان پَننی، اَسہِ دَپان، ہے، یہِ مَتہٕ کٔرۍتو، یہِ چھُ گۄناہ۔ ہُتہِ کیٛازِ چھُو نہٕ تُہۍ رُکاوان یہِ؟ تَتہِ کَرورَن منٛز چھُ دۄہَس خرچہٕ گژھان، ترٛیش، کھٔزٕر، مِٹھٲے، شیٖرِنۍ، بادام، کِشمِش۔ تَتہِ کٔرۍتَن، مثلاً، تَتہِ ؤنۍتَن، ہے، یہِ۔ لہذا چھُ، أسۍ ٲسۍ کران نظرِ نیاز، ییٚلہِ کہِ زن اوترٕ اکھ مولوی صٲب اوس، اللہ تعالیٰ کٔرِنَس یٲری، سُہ تہِ اوس ونان اوترٕ، دپان اوس، ہے، حضوٗرِ پاک صلی اللہ علیہ وسلم ٲسۍ پننٮ۪ن رشتہٕ دارن کران ؤریَس منٛز اکہِ لٹہِ دعوت۔ أسۍ ٲسۍ پران، أسۍ ٲسۍ ہردس منٛز دانہِ وانہِ وٹان، پتہٕ ٲسۍ کران ختمہِ شریٖفہ۔ اتی اگر ہمسایس سۭتۍ زٔمیٖن ڈوٗرِس پٮ۪ٹھ کُنہِ جایہِ کینٛہہ، کُنہِ ساتہٕ تیزر گژھِ ہے، کانٛہہ چیٖز گژھِ ہے، پتہٕ ٲسۍ أسۍ گژھان امہِ دۄہ، ہے بایا، اسہِ ہا گوٚو تہِ حظ یہِ بلاے لگے، آز کھیٚیہِ بتہٕ میوٚنٛڈا مےٚ نِش۔ اکھ ہمساے رشتہٕ دار ٲسۍ یِوان، اتی اوس بیٚیہِ گژھان اَسہِ کُنُے اتھ گرس منٛز۔ اسہِ چھُنہٕ پنُن، یِم زن اسہِ پنٕنۍ یِم ٲسۍ، تِم ژھٕنۍ اسہِ ترٛٲیِتھ۔ اسہِ کوٚر چایہِ سماوار ٲسۍ کڑان، یہِ ٲسۍ چٮ۪وان 10 گرٕ أکسٕے جایہِ۔ نٮ۪نٛدٕ ٲسۍ کران، أسۍ ٲسۍ محلہٕ پتہٕ محلہٕ دپان، آز کرو أسۍ، پگاہ کرِ ہُہ، کٲلۍکٮ۪تھ کرِ یہِ۔ آز چھُنہٕ کانٛہہ کٲنٛسے سۭتۍ، زٔمیٖن تہِ بیکار، اِنسان تہِ بیکار، بٮ۪مارِ، بٮ۪مارِ پٮ۪ٹھ بٮ۪مارِ، بٮ۪مارِ پٮ۪ٹھ بٮ۪مارِ۔ وۄنۍ یہِ چھُ اسہِ سۭتۍ پنُن یُس زن اسہِ دیٖن، اصل دیٖن، اولیاء اللہ اوس حضرت امیر کبیر رحمتہ اللہ شیخ پاکن اولیاء اللہ دیُتمُت، تتھ کٔر اسہِ چھُٹی پننیو اتھو۔ سٲنۍ بچہِ گٔے اوے دربدر، سٲنۍ بچہِ لٔگۍ ڈرگسن سۭتۍ، بُرٕ کامٮ۪ن سۭتۍ، بُرٕ چیٖزن سۭتۍ۔ امیُک خمیازٕ چھُ اسہِ تُلُن توٚتام، یوٚتام نہٕ أسۍ بیٚیہِ یِمو پننہِ وتہِ منٛز، یوٚتام نہٕ أسۍ بیٚیہِ پتہٕ تِمن وتن منٛز یِمو۔ بِلکُل۔ زِٹھٮ۪ن کرو قدر، بُزرگن کرو قدر، ماجن کرو، بیٚنٮ۪ن کرو قدر، کورٮ۪ن کرو۔ محلہٕ مٔنٛزۍ اوس زیُٹھ نیران، زٔنۍ ٲس یِوان 60 ؤرِش، یہِ ٲس بیٚہوان کساب دِتھ یتھ دۄچھِ تل ژھایہِ، یوٚتام زیُٹھ نیرِ ہے۔ اسہِ ٲسۍ زِٹھٮ۪ن ریش تہِ کوس، اسہِ ٲسۍ زِٹھٮ۪ن مار دیُت، اسہِ ٲسۍ زِٹھٮ۪ن کھکھٕر دِژ۔ اسہِ کتہِ چھُ خۄدا تہٕ نبی صلی اللہ علیہ وسلم رٲضۍ؟ یِہوٚے چھُ میون گُزٲرِش، چھِ میون گُزٲرِش چھِ عوامس یِہوٚے کہِ مہربٲنی، مہربٲنی، کیٛاہ چھُو کران، کیٛاہ چھُو کران، مگر تۄہہِ کیٛاہ کوٚرہو یِمو ؤلی کٲملٮ۪ن، یِمن دربارن منٛز چھِ گژھان؟ أمِس چھِ یَس تہٕ پَژھ۔ وۄنۍ چھُ طریٖقس منٛز أمِس دَپُن، کَمہِ آیہِ گژھکھ، کَمہِ آیہِ چھُ دیٖن سان واپس دیٖنس کُن یی۔ اللہ تعالیٰ کٔرِنو یٲری، پروردگارِ کریٖم صحتِ کٲمِل تھٲینَے ژےٚ تہِ، مےٚ تہِ تھٲیِن، کُل اُمتس کٔرِن پروردگار یٲری، کُل امتانِ محمدس، سٲنِس اہلس عیالس، یارن دوستن رفیٖقن، کُل کائناتس کٔرِن پروردگارِ کریٖم یٲری، بیٚیہِ پھٔلرٲیِن پروردگار یتھ حیات کِس باغس۔ اتھ باغس دِیِن پروردگار، اتھ چھُ سگ، یہِ چھُ سگدار باغ، اتھ چھُ انشاءاللہ سگ۔ اتھ چھُ صحابو، اولیاء، علماء، تابعینو، تبع تابعینو، یارو، دوستو، تمامو سگ، یہِ چھُ سگدار کُل۔ اتھ کُلِس تل چھِ شہجار کران، گوٚبرِ میانہِ، ییٚلہِ کُنہِ جایہِ ؤلی کٲملِن اوس بیٚہوان کُنہِ کُلِس تل، پتہٕ اوس یہِ آسان ذِکرِ خۄدایس سۭتۍ لٔگِتھ۔ بے شک۔ پتہٕ اتھ کُلِس سۭتۍ ییٚلہِ یہِ بیٚہوان اوس، یہِ کُل تہِ اوس کران پٔتۍ کِنۍ، یہِ چھُ ذِکِر کران۔ خۄداے چھُ قرآنِ پاکس منٛز ونان، "ما فی السماوات والارض"، یہِ کینٛژھا آسمانن تہٕ زٔمیٖنن منٛز چھُ، یہِ چھُ کران میٲنۍ ذِکِر۔ سُہ کُس جایا چھِ ییٚتٮ۪ن نہٕ خۄداے سٕنٛز ذِکِر چھِ گژھان؟ أتھۍ خۄداے سٕنٛدِ مسجد منٛز فرموو رسوٗلِ پاک صلی اللہ علیہ وسلمن، دوٚپُن، "یہِ چھِ کائنات میٲنۍ مسجد۔ ییٚتہِ تۄہہِ خۄش گژھیو، تُہۍ پٔرِو نٮ۪ماز۔ مگر یتھ زٔمیٖنس پٮ۪ٹھ أسۍ بیٚہمو، اتھ پٮ۪ٹھ مہ گژھِ اَسہِ غٲبت کرٕنۍ۔ أسۍ چھِ کران غٲبت، مگر بۄنہٕ چھِ زٔمیٖن ٹیپ کران۔ یہِ چھِ ذِکِر تہِ کران، میٲنۍ بُرٲیی تہِ کران ٹیپ، میٲنۍ اچھٲیی تہِ کران ٹیپ۔ مےٚ اگر أکسٕے چیٖزس بہٕ سَنہٕ، مےٚ چھُ ییٚتٮ۪تھ خۄدایَن تھٲومٕتۍ نکیر مُنکر۔ یہِ چھُ لیکھان گۄناہ، یہِ چھُ لیکھان ثواب۔ اگر أسۍ سٲری یِمنٕے دۄن چیٖزن سَنو، کہِ مےٚ کیٛاہ چھُ یورٕ کَنہِ یہِ لیکھان، یہِ کیٛاہ چھُ لیکھان، تیٚلہِ ما کَرو أسۍ کٲنٛسہِ ہٕنٛز غٲبت، کٲنٛسہِ ہٕنٛز نۄقصہِ، ہمسایہِ سٕنٛز؟ خاص کر ہمسایہِ چھُ اِنسانَس سایہِ أمِس۔ اگر نہٕ آرام تہِ دِیَس، مگر سختی تہِ گوٚژھُس نہٕ واتناوُن۔ کِہیٖنۍ۔ یِہوٚے اوس جنابِ محمد عربی صلی اللہ علیہ وسلم سُنٛد حُکُم۔ باقٕے اللہ تعالیٰ کٔرِنَے یٲری، ژےٚ تہِ کٔرِن، مےٚ تہِ کٔرِن۔ محترم، أتھۍ سۭتۍ پیٖرٕے بَب تہٕ پیٖرٕے موجی، پیٖرٕے چھُم دۄن أچھَن گاش، پیٖرن میٲنِس مٔرِس وسعت لٲجی، پُنٮ۪ن چھُم شریٖک تہٕ پاپن ناش۔ ناظریٖن، أتھۍ سۭتۍ سۭتۍ مےٚ چھِ وۄمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت، تہٕ پسنٛد یِنس سۭتۍ سۭتۍ زیادٕ سے زیادٕ لُکن تام واتناونٕچ مُمکِن کوٗشِش کرٕنۍ۔ تہٕ ییٚمہِ پروگرام کہِ حوالہٕ یِتھ کٔنۍ زن شیخ عبدالعزیز صٲبن پنٕنۍ کینٛہہ خیالات اظہار کٔرۍ، تہٕ یتھ منٛز، یتھ محفلہِ منٛز، یتھ پروگرامس منٛز یِم تہِ کتھٕ گٔیہِ، یِژھ تہِ نصیحت یِمو بٲو، یہِ واتنٲیِو زیادٕ سے زیادٕ لُکن تام۔ تہٕ وۄمید چھم تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ تہٕ کومنٹ سیکشنس منٛز کٔرۍزیو اَمہِ پروگرام کہِ حوالہٕ پنٕنۍ راے ضروٗر درٕج۔ تہٕ مزید جانکٲری خٲطرٕ کٔرِو سٲنۍ YouTube channel Voice of Sufism channel subscribe. گۄڈٕ واچ۔ تہٕ یِم تہِ یتھ پروگرامس منٛز یِہنٛدۍ خیالات بیان کٔرۍ، تہٕ امہِ علاوٕ مزید تہِ گژھو أسۍ یارن دوستن نِش، مزید تہِ یِم تہِ بُزرگ آسن، چاہے گُنمات آسن کینٛہہ، چاہے شٲعر آسن کینٛہہ، تِمن نِش تہِ زانو تِہنٛز خیالات تہِ۔ اگر تُہۍ تہِ چھِو یژھان بزمِ تواریٖخ تہٕ بزمِ مُلاقات کِس اتھ پروگرامس منٛز حصہٕ نیُن، تہٕ تیٚلہِ چھُ سکریٖنس پٮ۪ٹھ یِم نمبرات دِتھ، یِمن سۭتۍ کٔرِو رٲبطہٕ قٲیِم، تہٕ انشاءاللہ وقتس سۭتۍ سۭتۍ واتو أسۍ تتھ علاقس منٛز، تہٕ تۄہہِ تہِ گژھِ مُلاقات، تہٕ تُہُنٛد تہِ یُس زن نِشست سُہ یِیہِ بزمِ تواریٖخ یا بزمِ مُلاقات کہِ یتھ چینلہِ پٮ۪ٹھ واتہِ سُہ۔ تہٕ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد، تہٕ أتھۍ سۭتۍ سۭتۍ ٲخرس پٮ۪ٹھ کرو یہِ شعر تۄہہِ برونٛہہ کنہِ پیش۔ سرپا یارٕ سُنٛد یُس وٕچھِ دیٖدو، تس کتہِ روزی قرار۔ واہ واہ۔ تترس تہٕ مژرس منٛز آسہِ دٲیِم، واہ واہ، للوان لولُک یہِ نار۔ تہٕ مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ، مےٚ تہِ تھٲیزیو پننٮ۪ن دُعن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر عافیت۔ تہٕ روٗزِو نٔیِس أکِس پروگرامس سۭتۍ گژھِ تۄہہِ مُلاقات۔ تہٕ دِیِو اجازت مےٚ سۭتۍ، میٲنِس کیمرا مینس سۭتۍ دِیِو اجازت۔ روٗزِو وٕچھان وایس آف صوٗفیزم، دِیِو اجازت۔ السلام علیکم۔ السلام۔